کشیر ہنزی یت مسجد شریف ہندس تعمیرس مزن اوسمت اخ کل تہ لاگن آمت یہ مسجد شریف سے شہ ہت وری پرن یو زن بارہمولہ کس حاج بل ٹنگ مرگ علاقس مز موجود چھ یت مسجد شریف یت متعلق یہ کت چھ مے بوزمس زی ات نسا اس نہ اخ کل تہ لاگ ات اس نہ کل لاگ ات متعلق ون تو اس چونکہ ونکس چھ یہ اثر نو تعمیر گمز یہ کس اس یہ اس یت پٹھ ونکس اتھے پٹھ اس یہ مگر یہ اس پرون ات اس لکر بیس ات مز صرف میک کیج والی اہن اس ات مز اس تہ بٹ کوٹ کرت تمن مز اس کیج والی اہن اس یہ چھ از زد کرت اس ترم دیت اس تات مز جناب ات کیج وال آز ہیکیا یہ کھلس کم پشس پہ مشکل ہیکیا آز کھلس کم کیا کیج یمے سی ٲسۍ مٕتۍ یِم سٲری یِم سرٛوٗنٹی سرٛوٗنٹی صٲب یِمنٕے سۭتۍ ٲس یہِ بنٛد یِمنٕے کیجو سۭتۍ ٲس یہِ بنٛد پن پننہِ وقتٕچ کٲرگٔری ڈِزاین یِہے آرکِٹیکچر یِہے تمہِ وقتہٕ ٲسۍ اتھ میانہِ فِکرِ برونٛٹھ ٲسۍ اتھ پشہِ بدلہٕ کاغذ یہِ کر ٲس تعمیٖر سپدیمٕژ تۄہہِ تتھ مُتعلِق پاے امِچ تٲریٖخ تھوڑا نہ نہ تمیُک چھُنہٕ البتہ بہٕ چھُس بوٗزمُت آز برونٛٹھ 7 ہتھ ؤری 7 ہتھ ؤری چھِ برونٛٹھ بنیمٕژ بابا پیام الدین رشی رحمتہ اللہ علیہ اہن حظ تہٕ چوٗنٛکہِ آز چھِ أسۍ وٕچھان بابا پیام الدین رشی صٲبٕنۍ زیارت شریٖف بابا رشی تہٕ حٲج بل چھُ تمہِ نِش دوٗرٕے پہمت حٲج بل چھُ تمہِ نِش مگر گۄڈٕ چھِ تِم یوٗرۍ آمٕتۍ ییٚتہِ چھِ قیام گٔے اول چھُ اہن حظ ییٚتہِ اوس یہِ یُس یہِ اَپارِ کَنۍ چھُ وٕنکیٚس چھُ سکوٗل یہِ اہن حظ اَتہِ نَسَن اوس لنگر اَتھ اَمہِ برونٛہہ کَنہِ اوس ہوکہِ ہُمَن پولَن نِش اوس اَتہِ نَسَن ٲسۍ اِندرمُل تَتھ وَنان اچھا اِندرمُل ٲسۍ تَتہِ وَنان تَتہِ ٲسۍ وَنان دانہِ تہٕ سُہ اوس یِوان زنٛگو سۭتۍ سُہ اوس زنٛگو سۭتۍ تَتھ اوس کیٛاہ نہ بوٚڑ حظ اَکھ کیٛاہ نہ یہِ کَنٛز کَنٛز آز چھِ وَنان کیٛاہ آسان تَمہِ ساتہٕ ٲسۍ وَنان تَتھ کَنٛز اہن حظ بوٚڑ آز سُہ اوس بوٚڑ تہٕ پَتہٕ ٲسۍ لَتو سۭتۍ سُہ وایان تہٕ أتی اوس سُہ دانہِ یِوان مٕننہٕ تہٕ یہِ کینٛژھا آسہِ ہے سُہ اوس یِوان تَتہِ نَسَن تَیار کَرنہٕ پَتہٕ ٲسۍ تَمیُک لنٛگر أکیٛاہ ییٚتہِ نَس ییٚتہِ نَسَن یہِ پرٛون سکوٗل چھُ اَتہِ نَسَن اوس لنٛگر حٲج صٲب چوٗنٛکہِ یُس زَن یہِ آز سَر نٔو تعمیٖر چھےٚ گٔمٕژ اَتھ کیٛاہ وجوٗہات بَنے زِ یہِ بَنٲوٕکھ نَیہِ سَر یہِ بَنے اَمہِ موٗجوٗب نہٕ اَسہِ ہَسا چھِ لٔکٕر ٲس یہِ ٲس منٛزباگ یَتھ یہِ ٲس دۄدریمٕژ واریاہ گٔمٕژ خست اہن حظ اوٗرۍ تہٕ اَمہِ موٗجوٗب خبر یہِ ما گژھِ ہے کیٚنٛہہ نہ کُنہِ ساتہٕ کَرِ یہِ نۄقصان تہٕ اَمہِ موٗجوٗب آیہِ یِم نوٚو تعمیٖر کَرنہٕ تہٕ اَمِچ لٔکٕر تہِ چھو تۄہہِ سَمبٲلِتھ تھٲومٕژ اَمِچ لٔکٕر چھِ ہو کیٛاہ حظ ہوے کھٔتۍ نَسَن چھِ جمع کٔرِتھ أمِس اہن حظ تہٕ اَتھ آسہِ سٮ۪ٹھاہ لٔکٕر درٛامٕژ اہن حظ وٕنکیٚس چھِنہٕ حظ مگر دۄدٕر یہِ کَتھ ؤریَس منٛز گٔے آز سارے نوٚو تعمیٖر یہِ کیٛاہ حظ گژھِ 2030 أسۍ چھِ وٕنکیٚس 2024 منٛز کَتھ کَران أسۍ صٲب تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا اَتہِ چھا نٮ۪ماز سَپدان حظ چوٗنٛکہِ وٕنکیٚس چھو تۄہہِ ییٚتٮ۪تھ بیٛاکھ مسجد شریٖف ییٚمہِ سایڈٕ تہٕ أتی چھُو تُہۍ نٮ۪ماز وغیرہ پَران اہن حظ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا کَتھ کَرنہٕ باپَتھ اللہ تعالیٰ تھٲینو سلامت السلام علیکُم تہٕ اَتھ سۭتۍ سۭتۍ چھُ ییٚتہِ کٮ۪ن بسکِندارَن ہُنٛد یہِ تہِ وَنُن زِ اَتھ مسجد شریٖفَس منٛز چھِ حضرت بابا پیام الدین رشی رحمتہ اللہ علیہ ہٕنٛز کھرٛاو تہٕ بیٚیہِ حظ چھِ مَشِق تہِ موٗجوٗد یُس أسۍ آز تہِ وٕچھِتھ ہٮ۪کو تاہم یہِ چھا تَمے زمانٕچ کِنہٕ نہ تہِ ہٮ۪کو نہٕ أسۍ تصدیٖق کٔرِتھ کینٛہہ